السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ نیٚبٕرۍ کِنۍ چھُ شیٖن پٮ۪وان تہٕ اَسہِ پیوٚو مٲل مسالہٕ ژۄچَن ہُنٛد تہٕ اَسہِ سوٗنٛچ وَلہٕ گَرے بَناوو أسۍ آزٕ مسالہٕ ژۄچہِ۔ یہِ وَنہو بہٕ تۄہہِ پوٗرٕ مےٚ کِتھ پٲٹھۍ بَنایہِ مسالہٕ ژۄچہِ۔ تِم چھِ واریاہ مَزٕدار گژھان۔ چلو کَرو أسۍ سٹارٹ أزِچ یہِ ریسِپی۔ ییٚتٮ۪ن چھِ مےٚ کالَے تھٲیمٕتۍ گرم آبَس منٛز تَرَس مٹر دال، یۄس زَن سیٚنیمٕژ چھِ اَصٕل پٲٹھۍ۔ تہٕ وۄنۍ ترٛاوٕ بہٕ یِہوٚے دال پریشر کُکرَس منٛز۔ بیٚیہِ ترٛاوہوس نوٗنہٕ اوٚڑ چمچہٕ تہٕ تھاوہون سٹیٖم پٮ۪ٹھ، ییٖتِس کالَس اَتھ یہِ سورُے آب شرٛپہِ۔ بیٚیہِ سایڈٕ چھِ مےٚ نِمٕژ ییٚتٮ۪ن کینٛہہ مُجہِ، دانہِ وَل تہٕ نیٖلۍ مَرژٕوانٛگَن۔ یِمَن بَناوو أسۍ الگ پٲٹھۍ ژیوٚٹ۔ تہٕ ییٚتٮ۪ن بَنٲے مےٚ زٕ ژیٚٹۍ۔ اَکھ بَنوو مےٚ بَچَن ہِنٛدِ خٲطرٕ، یُتھ بَچہٕ چھِ کھٮ۪وان، تِم چھِنہٕ مَرژٕوانٛگَن دار پرٛٮ۪فَر کَران کینٛہہ۔ ییٚتٮ۪ن نِس مےٚ مُج، تَتھ کوٚر مےٚ کدوٗکش، بیٚیہِ ترٛوو مےٚ تَتھ زامُت دۄد تہٕ نوٗن۔ یہِ وٕچھِو تُہۍ، یہِ کِژھ چھِ گژھان۔ تہٕ شُرٮ۪ن چھِ یِتھی ژیٚٹۍ پَسنٛد یِوان، تِم چھِنہٕ ٹیوٚٹھ کَران پرٛٮ۪فَر کھیوٚن کینٛہہ۔ تہٕ بیٚیہِ سایڈٕ بَنوو مےٚ پانَس خٲطرٕ ژیوٚٹ، یَتھ مےٚ نیٖلۍ مَرژٕوانٛگَن، دانہِ وَل تہٕ مُج ترٛٲو، بیٚیہِ ترٛوومَس سۭتۍ زامُت دۄد تہِ۔ تُہۍ ہیٚکِو نیٖلۍ مَرژٕوانٛگنو بدلہٕ وۄزٕلۍ مَرژٕوانٛگَن تہِ ترٛٲیِتھ۔ تہٕ ییٚتٮ۪ن وٕچھو أسۍ دال، یہِ چھِ کافی سیٚنیمٕژ، یہِ وٕچھِو، آب چھُ اَتھ سورُے شرٛوٚپیومُت۔ تہٕ ییٚتٮ۪ن بَنے نہٕ اَسہِ لَواس کِہیٖنۍ، تہٕ اَسہِ بَنایہِ پَتہٕ گَرے ژۄچہِ۔ تہٕ وۄنۍ ہاوہو بہٕ تۄہہِ یِمنٕے پٮ۪ٹھ۔ تہٕ مصالہٕ کوٚر مےٚ تھوڑا میش الگ کُن۔ تہٕ وۄنۍ ترٛاوو یِہوٚے ژۄچہِ پٮ۪ٹھ۔ یہِ چھُ وَیوُن مصالہٕ ژوٚٹ گژھان، اَتھ چھُنہٕ یہِ مٹیٖریل تیُتھ کینٛہہ۔ یِتھ پٲٹھۍ بازرٕ کِس ژیٚٹِس اجینوموٹو چھُ آسان، سُہ چھُنہٕ میادٕ خٲطرٕ صحیح کینٛہہ۔ اَسہِ بَنٲے سِمپٕل تہٕ سادٕ پٲٹھۍ یہِ مصالہٕ ژوٚٹ، بیٚیہِ چھِ یہِ وَیوٕنۍ تہِ گژھان۔ یہِ وٕچھِو تُہۍ۔ تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ بیٛاکھ ژیوٚٹ تہِ سۭتۍ۔ اگر تُہۍ یہِ ویٖڈیو چھِو وٕچھان تہٕ چینل چھَو نہٕ وٕنہِ سبسکرایب کٔرمٕژ کینٛہہ، تہٕ مہربٲنی کٔرِتھ چینل کٔرِو سبسکرایب تہٕ بیل آیکن دبٲیزیو ضروٗر۔ یہِ وٕچھِو، سٲنۍ مصالہٕ ژوٚٹ گٔے تیار۔ وۄنۍ کَرو أسۍ ٹیسٹ۔ بَڑٕ مَزٕدار، بَڑٕ آسان طریٖقَس منٛز بَنٲو اَسہِ یہِ مصالہٕ ژوٚٹ، یۄس واریاہ، واریاہ زیادٕ سِمپٕل چھِ۔ اَتھ چھُنہٕ بَنان زیادٕ تام جام تہِ کَرُن کینٛہہ۔ مےٚ چھُ اُمید تۄہہِ آسیو أزِچ یہِ ریسِپی ٹارِ کھٔژمٕژ۔ تیٚلہِ کَرو أزیُک ولاگ ییٚتی اینڈ، أزِچ یہِ ریسِپی کَرو ییٚتی اینڈ۔ مِلو أکِس بیٚیِس ویٖڈیوَس منٛز بیٛاکھ اَکھ کانٛہہ ریسِپی ہٮ۪تھ۔ اگر چینل چھو سبسکرایب کرنے روٗزمٕژ تہٕ چینل کٔرزیو سبسکرایب، بیل آیکن دبٲیزیو ضروٗر تہٕ بیٚیہِ ٲسۍزیو کمنٹ تہِ ضروٗر کران۔ بِہِو خۄدایَس حوالہٕ۔